والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. الحمد لله، الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. ونشهد أن سيدنا وسندنا وهادينا وحامينا ومرشدنا وطبيبنا وطبيب قلوبنا ومولانا محمدا عبده ورسوله، صلى الله تعالى عليه وعلى آله وأصحابه أجمعين. أما بعد، قال الله تبارك وتعالى في الكلام المجيد والفرقان الحميد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. واعبدوا الله ولا تشركوا به شيئا وبالوالدين إحسانا، وبالوالدين إحسانا وبذي القربى واليتامى والمساكين والجار ذي القربى والجار الجنب والصاحب بالجنب وابن السبيل، وابن السبيل وما ملكت أيمانكم، إن الله لا يحب من كان مختالا فخورا. وقال تبارك وتعالى في شأن حبيبه الكريم: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. وقال شيخنا شيخ العالم رحمة الله تعالى عليه: کلمہ پڑھ تو وقت کے ہوسے، ژھلس چھُ زاگان کِس اکھ، کو چھُے گُمانس تتہِ نہٕ مۄکلی ساس منٛز اکھ۔ بآواز بلند پرو سٲری درود شریف، کمٲیِو سٲری ثواب۔ اللهم صل على سيدنا محمد وأصحاب سيدنا محمد وبارك صلاة وسلاما عليك يا رسول الله، صلاة وسلاما عليك يا حبيب الله، صلاة وسلاما عليك يا خليل الله، وعلى آلك وأصحابك يا شفيعنا يوم الجزاء۔ از ہا گوٚژھ نبی صٲبس آر یُن، گوٚژھ اسہِ سارنٕے دیٖدار دیُن۔ از ہا گوٚژھ نبی صٲبس آر یُن، گوٚژھ اسہِ سارنٕے دیٖدار دیُن۔ ژوٗس تہِ ژوٗر یار یوٚت گژھِ یُن، گوٚژھ اسہِ سارنٕے دیٖدار۔ سۭتۍ ژوٗر یار یوٚت گژھِ یُن، گوٚژھ اسہِ سارنٕے دیٖدار دیُن۔ واہ واہ، از ہا گوٚژھ نبی صٲبس آر یُن، گوٚژھ اسہِ سارنٕے۔ أچھ سۭتۍ بہٕ وَتھ چھلناوہس، أچھ سۭتۍ بہٕ وَتھ چھلناوہس۔ زُو پادن تل وتراوہس، زُو پادن تل وتراوہس۔ بابا مگر تس ہا گوٚژھ بیلس وار یُن، گوٚژھ اسہِ سارنٕے دیٖدار۔ تس ہا گوٚژھ بیلس وار یُن، گوٚژھ اسہِ سارنٕے دیٖدار۔ واہ واہ، از ہا گوٚژھ نبی صٲبس آر یُن، گوٚژھ اسہِ سارنٕے دیٖدار دیُن۔ واہ واہ، سۭتۍ ژوٗر یار یوٚت گژھِ یُن، گوٚژھ اسہِ سارنٕے دیٖدار دیُن۔ بس تھوٚکمُت آسہِ ما، بس تھوٚکمُت آسہِ ما۔ پتشمن باسہِ ما، پتشمن باسہِ ما۔ کیازِ تس ہا چھُ سمندر پار یُن، گوٚژھ اسہِ سارنٕے دیٖدار دیُن۔ ییٚمِس ییٚمہِ دیٖدارٕچ طمع سوے، تس ہا چھُم سمندر پار یُن، گوٚژھ ژٕ اَسہِ سارنٕے دیٖدار۔ واہ واہ گوٚژھ نبی صٲبس آر یُن، گوٚژھ اَسہِ سارنٕے دیٖدار دیُن۔ ژٕ دِتھ ژوٗر یار یوٚت گژھِ یُن، گوٚژھ اَسہِ سارنٕے دیٖدار دیُن۔ مگر دَپُن پتہٕ کُن بہٕ بیٚہمہٕ ہس ہور کُن، پتہٕ کُن بہٕ بیٚہمہٕ ہس ہور کُن، خبر چھا جاے دیٖما برٛونٛٹھ کُن۔ واہ واہ، خبر چھا جاے دیٖما برٛونٛٹھ کُن۔ خبر چھا جاے دیٖما برٛونٛٹھ کُن۔ خبر چھا جاے دیٖما برٛونٛٹھ کُن۔ مگر پتہٕ ہا گوٚژھ مےٚ اکھ اِشارٕ دیُن، گوٚژھ اَسہِ سارنٕے دیٖدار دیُن۔ پتہٕ ہا گوٚژھ مےٚ کُن اکھ اِشارٕ دیُن، گوٚژھ اَسہِ سارنٕے۔ واہ واہ، پتہٕ ہا گوٚژھ مےٚ کُن تہِ اکھ اِشارٕ دیُن، گوٚژھ اَسہِ سارنٕے۔ لورٕ سان ؤنِو تیٚلہِ اِشارٕ برٛونٛہہ کَنہِ بیٚیہِ اَکہِ لَٹہِ دَپُس، پتہٕ کُن بہٕ بیٚہمہٕ ہس۔ ہور کُن۔ کیٛازِ ابو بکر صدیق فرماوان، دَپان، مےٚ چھُم زانٛہہ ڈایریکٹ نبی تاجدارس کُن، أہنٛدٮ۪ن مازاب چشمن کُن، رویس کُن زانٛہہ ڈایریکٹ نظر تُجمٕژٕے زانٛہہ۔ سبحان اللہ۔ ابو بکر کیٛاہ حض، دوٚپُن، میٲنۍ کیٛاہ مجال، بہٕ وٕچھِ ہا سیٚدِ سیوٚد رسول تاجدارس۔ اوے چھُس یہِ شٲعر اَمے ادبُک خیال کران۔ پتہٕ کُن بہٕ بیٚہمہٕ ہس۔ ہور کُن۔ کیٛازِ ییٚلہِ نبی تشریف اَنہِ پتہٕ کَنے وٕچھو وۄنۍ دُہا روے۔ اللہ۔ اگر پتہٕ کَنے وۄنۍ لیل مویی زیارت گژھِ، سون بیڑا گژھِ پار۔ بے شک۔ اگر پتہٕ کَنے مازاب چشمن ہٕنٛز زیارت گژھِ تہٕ سٲنۍ دٔکۍ ڈُبیمٕژ ناو لگہِ بٔٹھِس۔ از کرِ رسول تاجدار پننٮ۪ن بیمارن شفا۔ از کرِ رسول تاجدار پننٮ۪ن حالِ زار ونن والٮ۪ن یِمن حالِ زارن پٮ۪ٹھ رحم۔ از کرِ رسول تاجدار پریشٲنی لدن ہٕنٛز پریشٲنی دوٗر۔ وَلہٕ تیٚلہِ پتہٕ کُن بہٕ بیٚہمہٕ ہس۔ ہور کُن۔ پتہٕ کُن بہٕ بیٚہمہٕ ہس۔ ہور کُن۔ خبر چھا جاے دیٖما برٛونٛٹھ کُن۔ نبیا بہٕ چھُسے گُنہگار، خبر چھا جاے دیٖما برٛونٛٹھ کُن۔ لگیا خبر چھا جاے دیٖما برٛونٛٹھ کُن۔ مگر پتہٕ ہا گوٚژھ مےٚ کُن اکھ اِشارٕ دیُن، گوٚژھ اَسہِ سارنٕے دیٖدار۔ لگیا پتہٕ ہا گوٚژھ مےٚ کُن تہِ اکھ اِشارٕ دیُن، گوٚژھ اَسہِ سارنٕے دیٖدار۔ از ہا گوٚژھ نبی صٲبس آر یُن، گوٚژھ اَسہِ سارنٕے دیٖدار۔ سۭتۍ ژوٗر یار یوٚت گژھِ۔ گوٚژھ اَسہِ سارنٕے دیٖدار دیُن۔ اللهم يا محول الأحوال، حول حالنا وحال المسلمين إلى أحسن الحال. اللهم حاسبنا حسابا يسيرا. اللهم رب ارحمهما كما ربياني صغيرا. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. رجب وشعبان وبلغنا رمضان. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. اللهم نور قلوبنا بالقرآن. اللهم نور قلوبنا بالإيمان. اللهم نور قلوبنا بالنور مصطفى. اللهم نور قلوبنا بالنور مصطفى. اللهم نور قلوبنا بالعشق مصطفى صلى الله تعالى عليه وسلم. آمين. وصلى الله تعالى على خير خلقه محمد وعلى آله وأصحابه أجمعين. معزز سامعین کرام، ذی عزت، ذی وقار بزرگ حضرات، نوجوانان ملت اسلامیہ، دور و نزدیک سے آئے ہوئے عشاق رسول صلی اللہ تعالی علیہ وسلم، محبان اولیاء کاملین، بندگان پروردگار، السلام علیکم ورحمۃ اللہ تعالی وبرکاتہ۔ وعليكم السلام ورحمة الله تعالى وبركاته. جزاكم الله خيرا وأحسن الجزاء في الدارين. الحمد للہ رب العالمین۔ تمام حمد تعریف شوٗبن ذاتِ پاکِ حضرت اللہ جل شانہ۔ ییٚمۍ پروردگارِ کائناتن سانٮ۪ن گۄنہن کُن نظر تراونہٕ ورٲیی اسہِ پٮ۪ٹھ رحم تہٕ کرم تہٕ فضل چھُ کران۔ بوٗزِن پروردگار، یِم تہِ وُنیُک تام پتھ کُن صغیرہ کبیرہ جلوتہٕ خلوتہٕ گۄناہ گٔے، پروردگار کٔرِن از تِمن سارنٕے گۄناہن مغفرت۔ بعد از حمد و ثنا ٲسِن لاتعداد درود و سلامن ہٕنٛز ڈٲلۍ سرور کائنات، فخر موجودات، امام الانبیاء، امام کل، رحمت للعالمین، مدینُک تاجدار، سانٮ۪ن دلن ہُنٛد قرار، احمد مختار، یعنی جناب محمد رسول اللہ صلی اللہ تعالی علیہ وسلم ہٕنٛدِس ذاتِ مبارکہس پٮ۪ٹھ۔ اللہ تبارک و تعالیٰ ہن چھِ ہر أکِس بندس، ہر أکِس فردس حق تھٲومٕتۍ بیٚیہِ سٕنٛدۍ۔ یتھ فرموو تاجدار مدینہ صلی اللہ تعالیٰ علیہ وسلم، فَأَعْطُوا كُلَّ ذِي حَقٍّ حَقَّهُ۔ ہر أکِس حق وٲلِس دِیِو پنُن حق۔ گویا کہ فرمان مصطفیٰ صلی اللہ تعالیٰ علیہ وسلم کہ ییٚلہِ تۄہہِ حق چھُ ادا کرُن، یہِ کٔرِو ہر أکِس، ییٚمِس تہِ حق چھُ، أمِس ہر أکِس حق وٲلِس کٔرِو پنُن حق ادا۔ یِم حق چھِ أسۍ ہیٚچھنٲومٕتۍ رسول تاجدار صلی اللہ علیہ وسلم۔ لیکن یہِ چھُ انسانس خیال تھاوُن کہ پروردگارن ییٚمہِ ساتہٕ کائنات بنٲو، امہِ ساتہٕ ووٚنُن گۄڈٕنیُک حق اگر چھُ، سُہ چھُ ذاتِ پاکِ حضرت۔ تُہُنٛد حق کیٛاہ چھُ؟ عبادت۔ حق ادٲیی چھَنہ رۄب سٕنٛز۔ امہِ پتہٕ چھِ بعد از خدا بزرگ تویی، قصہ مختصر۔ بعد از خدا اگر افضل، اعلیٰ تہٕ بالا چھِ، تِم چھِ محمد صلی اللہ علیہ وسلم۔ بعد از خدا۔ امہِ پتہٕ فرموون، امہِ پتہٕ گٔے نبی تاجدارن ہٕنٛدۍ حق۔ ٲے نا زٕ حق۔ أکِس پیوٚو ناو حقوق اللہ، بیٚیِس پیوٚو ناو حقوق العباد۔ حقوق اللہ گٔے تِم حق یِم ژےٚ ادا چھی کرن رضایہِ۔ حقوق العباد گٔے یِم ژےٚ عبدن ہٕنٛدۍ حق چھی۔ عبد دٔپِتھ گوٚو مول موج، عبد دٔپِتھ گٔے صحابہ، عبد دٔپِتھ گٔے ہمساے، عبد دٔپِتھ گٔے انبیاء۔ ابد دٔپِتھ گٔے رشتہٕ دار، ابد دٔپِتھ گٔے وتھ، ابد دٔپِتھ گٔے مساجد، ابد دٔپِتھ گٔے یِم تہِ کائناتس منٛز یِمن چیٖزن ہُنٛد حق ژےٚ چھُے، یِمن سارنٕے آو وننہٕ، یِم ہسا گٔے حقوق ال، بڑِ حقوق العباد۔ اللہ تعالیٰ ہن ووٚن، دوٚپُن، بندس تہٕ خۄدایس درمیان چھُ اکوے حق، سُہ گوٚو حقوق اللہ۔ اگر گاہ بے گاہ کُنہِ ساتہٕ لغزش گٔے، غلطی گٔے، یہِ چھُ رۄبس پانس تام، یہِ ہیٚکٮ۪س، یہِ ہیٚکٮ۪س۔ مگر عبدٕ سُنٛد حق چھُ، اگر عبدس حق کھیوٚن، یوٚتن تام نہٕ بندے پروردگار معاف کرٮ۪س، اوٚتن تام کرٮ۪س نہٕ پروردگار تہِ معاف۔ تُہۍ چھِ حظ کتھ سمجھان؟ وۄنۍ اگر انسانن کٲنٛسہِ ہُنٛد حق چھُ کھیوٚمُت کُنہِ تہِ طریٖقُک، مگر یہِ شخص درٛاو دُنیا منٛز، وۄنۍ کِتھ کٲٹھۍ ہیٚکہِ أمِس مانرٲیِتھ؟ ییٚلہِ نہٕ أمِس یہِ راضی گوٚو، ییٚلہِ نہٕ أمِس أمۍ معافٕے کوٚر، أمِس ما کرِ خۄدا معاف؟ تُہۍ چھِ حظ کتھ سمجھان؟ یتیٖمن ہُنٛد حق چھُ، چھُنہٕ حظ؟ مسکیٖنن ہُنٛد حق چھُ، غریٖبن ہُنٛد حق چھُ۔ ییٚمِس اللہ تعالیٰ ہن عنایت دولتس منٛز کٔرمٕژ چھِ، أمِس چھُنہ یہِ حق؟ چھُس نہ حظ؟ کیازِ دولت دِنہٕ وول تہِ چھُ ذاتِ پاکِ حضرتِ، دولت نِنہٕ وول تہِ چھُ ذاتِ پاکِ حضرتِ۔ اللہ تعالیٰ چھُ عزت دِوان وول تہِ، اللہ تعالیٰ چھُ عزت، وتعز من تشاء وتذل من تشاء۔ یہِ سٲرٕے کائنات چھِ پکان اذنِ خۄدایہِ سۭتۍ۔ تٔمِس بٕجہِ ماجہِ وَنیوکھ نا، ژےٚ لوٚبتھا نا خۄدا؟ تٔمۍ کیٛاہ ووٚنُکھ؟ دوٚپنَس، یہِ اِندر چلاوان چلاوان لوٚب مےٚ خۄدا۔ دوٚپنَس، کِتھ کٔنۍ؟ دوٚپنَس، أتھۍ پٮ۪ٹھ اوٚن مےٚ ایمان کہِ خۄدا چھُ۔ کیٛازِ؟ بٹن ہٕنٛدۍ کیٛازِ چھِکھ نہٕ مانان خۄدا؟ دوٚپُن، تِمن چھِ واریاہ پتہٕ۔ تِم چھِ واریاہن برونٛہہ کنہِ سجدٕ کران، تِم چھِ واریاہن منٛگ منٛگ کران، تِم چھِ واریاہن برونٛہہ کنہِ گژھان، اتہِ چھِکھ دپان، اسہِ چھُ ہُہ ضوٚرتھ، اسہِ چھُ یہِ ضوٚرتھ۔ مےٚ دوٚپ، بہٕ تہِ سنہٕ ہا یہِ خۄداے اگر اکہِ بارگاہ نعوذ اللہ زٕ چھِ۔ یہِ اِندُر ییٚلہِ اکے اندٕ تھوو، ییٚلہِ بہٕ چھَس اکہِ اندٕ چلاوان، تیٚلے چھَس بہٕ پھمب ہٮ۪کان۔ اگر اتھ دوٚیمہِ اندٕ بیٛاکھ تھاوو، یہِ زن لاگہِ بیٛاکھ کتُن، بہٕ دِمس دٔچھُن وار، یہِ دِیس۔ گویا کہِ کائنات ہیٚکہِ نہٕ دۄن خۄداین پٮ۪ٹھ پٔکِتھ کینٛہہ۔ یہِ ٲس ان پڑھ موج، کیٛاہ ٲس؟ أمِس اوس نہٕ دیٖنی علم، أمِس اوس نہٕ قرآن علم، أمِس اوس نہٕ حدیثن ہُنٛد علم۔ ییٚلہِ أمِس ان پڑھ ماجہِ تَگہِ خۄداے سُنٛد حق پرٛزناوُن، علمہٕ وٲلِس کیٛازِ گوٚژھ نہٕ تَگُن؟ ہاں؟ ییٚمۍ دُنیٲوی علم تہِ حٲصِل کوٚر، أمِس کیٛازِ گژھِ نہٕ تَگُن؟ أمِس گژھِ نا پتہ لگٕنۍ کہِ یہِ علم اگر بہٕ حٲصِل چھُس کران، یہِ آو کتہِ؟ سورُے علم درٛاو قرآنِ کریٖم اندر۔ سورُے علم درٛاو رسول تاجدارس نِش۔ سورُے علم سوٗز خۄدایَن رسول سٕنٛدِ ذٔریعہٕ اُمتس۔ ژٕ انگریزی پر، ژٕ اردو پر، ژٕ عربی پر، ژٕ فارسی پر، علمن ہُنٛد منبع چھُ خۄدایس نِش، ذاتِ پاکِ حضرتِ۔ امی خۄدایَن ہیٚچھنووُکھ ژٕ اُستادو ذٔریعہٕ ساینس۔ امی خۄدایَن ہیٚچھنووُکھ ژٕ اُستادن ہٕنٛدِ ذٔریعہٕ میتھمیٹکس۔ امی خۄدایَن ہیٚچھنووُکھ ژٕ اُستادن ہٕنٛدِ ذٔریعہٕ باقٕے سبجیکٹس۔ ہیٚچھنوونکھ نا؟ ژٕ ما ہیٚچھنووُکھ ڈایریکٹ خۄداے؟ بڑِ ونہٕ تیٚلہِ۔ ژٕ ما ہیٚچھنووُکھ ڈایریکٹ خۄداے؟ خۄدا ما آو پانہٕ ہیٚچھناونہِ؟ تٔمۍ دوٚپُن، مجھے وسیلہ پسند ہے، مجھے وسیلہ پسند ہے۔ مےٚ دوٚپُس، رۄبا کیٛاہ؟ دوٚپُن، رۄب ییٚژھِ کُن فیکوٗنُک مٲلِک چھُ خۄدا۔ ییٚلہِ کُن فیکوٗن وَنہِ، سٲرٕے کائنات گژھِ مسمار۔ مگر رۄب دَپان، مےٚ چھُ وسیلہٕ پسند۔ مےٚ دوٚپ اسرافیلس، یہِ کٲم گٔے چٲنۍ۔ تیٚلہِ کتھ کیُتھ اسرافیل؟ تیٚلہِ چھُنا خۄدایس طاقتٕے؟ خۄدایس چھُ طاقت تیوٗت، سُہ ہیٚکہِ وٕنکیٚنس تہِ کٔرِتھ اشارے یوت کائناتس، یہِ گژھِ فنا۔ اتہِ روزِ نہٕ کِہیٖنۍ۔ قیامتس پٮ۪ٹھ چھُنا ایمان؟ کتھ حظ سمجھو۔ مگر رۄب دپان، مجھے وسیلہ پسند ہے۔ میں نے اسرافیل کو بولا، اسرافیل پھونک مارنا، بہٕ ونہٕ کُن فیکون، آپ پھونک مارنا۔ مےٚ دوٚپُس، رۄبا، یہِ چھا یہِ کائنات ییٚلہِ قیامت برپا گژھِ، یہِ چھا محتاج اسرافیل سٕنٛدِس سوٗر چھکنس؟ دوٚپُن، سوٗر چھکنس چھُنہٕ محتاج، رب کی مرضی ہے، میں نے اسے یہ عظمت رکھی ہے۔ یہِ کائناتس ییٚلہِ قیامت چھِ مےٚ برپا کرٕنۍ، تمہِ ساتہٕ گژھِ صوٗر چھکُن اسرافیل علیہ السلامٕے۔ یہِ چھُنا رۄبن تھوٚومُت نظام بنٲوِتھ؟ رۄبا، روح ہیٚککھ نا قبض کٔرِتھ؟ دوٚپُن، روح تہِ ہیٚکہِ پروردگار قبض کٔرِتھ، مگر میں نے اس کے لیے دوسرا رکھا۔ مےٚ دوٚپُس، رۄبا، کیٛازِ؟ دوٚپُن، وسیلہ پسند ہے۔ اوے ووٚنُن قرآنِ کریٖمس اندر، "وابتغوا الیہ الوسیلہ۔" ژےٚ چھُے خۄداے ژھانڈُن، خۄدایس نِش گژھُن، ژٕ ژھانڈ وسیلہٕ، اَمے ذٔریعہٕ واتکھ خۄدایس نِش۔ کانٛہہ ما دپہِ موضوع اوس بدل کیٛاہ تام، حقوق العبادن ہُنٛد وسیلہٕ کتہِ آو؟ أتھۍ منٛز یی سمجھ۔ رۄب یژھِ ہا، تٔمۍ بنوو آدم تہٕ حوا مٲلِس ماجہِ ورٲے۔ آدم بنوو نا مٲلِس ماجہِ ورٲے؟ اتھ ما شک کٕہٕنۍ؟ ادٕ مٲلِس ماجہِ ہٕنٛز کیٛاہ ضروٗرت تھٲوٕن پتہٕ اولاد بیٛاکھ اننہٕ خٲطرٕ؟ اونچا کہہ دو ایک مرتبہ سبحان اللہ۔ یہ اللہ تبارک و تعالیٰ نے نظام قائم رکھا ہے۔ دوٚپُن، مےٚ چھُ نظام چلاوُن، بہٕ چلاوناوَکھ پنٕنۍ بندٕ۔ کِتھ کٔنۍ چلاوناوَکھ، یہ اللہ کی مرضی ہے۔ چھَنہٕ حظ؟ ژےٚ لیوٚکھُے پروردگار نبی تاجدار اَنُن ٲخرس، مگر ہوٚتہِ ووٚنُن، هو الاول والآخر والظاہر والباطن۔ مےٚ دوٚپُس، رۄبا، یہِ کیٛاہ دٔلیٖل؟ دوٚپُن، ییٚمہِ ساتہٕ مےٚ کائناتُک تصورٕے یوت کوٚر کہِ بہٕ بناو کائنات، خلق، مےٚ کٔر خلقت۔ مےٚ دوٚپُس، کیٛاہ؟ دوٚپُن، نورا من نوری۔ مےٚ بنوو گۄڈٕنٮ۪تھ نبی سُنٛدُے نوٗر۔ کیٛازِ مےٚ اوس نبی دراصل دُنیاہَس اَنُن۔ اگر رۄب یژھِ ہا، اَکوے نبی تہِ سوزِ ہا۔ یا تہٕ تھٲیِو خیال یِکُن، اَکوے نبی تہِ ہیٚکہِ ہا سوٗزِتھ۔ ہیٚکہِ ہا نا؟ کم و بیش 1,24,000 پیغمبر سوزنٕچ کیٛاہ مجبوٗری پیٚیہِ تیٚلہِ رۄبَس؟ گویا یہِ چھُ اَمہِ موٗجوٗب تاکہِ اللہ تعالیٰ ہن دوٚپ، قیامت کِس صُبحس تام چھِ میانٮ۪ن بندن جدوجہد جٲری۔ کمہِ خٲطرٕ؟ حق تہٕ باطل پرزناونہٕ خٲطرٕ، صحیح تہٕ غلط۔ دٔچھُن کھووُر وٕچھنہٕ ورٲے، صحیح تہٕ غلط پرزناونہٕ خٲطرٕ، بوٚڑ تہٕ لۄکُٹ پرزناونہٕ خٲطرٕ، مول موج تہٕ ہمساے پرزناونہٕ خٲطرٕ، پننِس مٲلِس ماجہِ قدر کرنہٕ خٲطرٕ۔ لہذا میں نے انبیاء کو بھیجا ہے، یۄس تۄہہِ تربیت کرِوٕ، دپِوٕ وٕچھِو کمہِ آیہِ چھِ زندگی گُزارٕنۍ۔ چھُنہٕ حظ؟ مےٚ دوٚپُس، رۄبا، پانے ہیٚچھنٲوزِ ہا، قرآن کریوت نٲزِل، ڈائریکٹ ہیٚچھنٲوزِ ہا۔ رۄب دپان، مجھے وسیلہ پسند ہے، صاحب قرآن بھیجنا ضروری ہے۔ مےٚ چھُ وسیلہٕ پسند۔ لہذا بہٕ اوسُس عرض کران، کائنات ینہٕ پٮ۪ٹھ بنے، وٕنکٮ۪ن کِس دمس تام یا قیامت کِس صبحس تام چھُ اللہ تبارک و تعالیٰ دُنیاہس اندر یِم تہِ ذُریات پٲدٕ کرن، یِمن ہُنٛد حق تھوٚومُت۔ چھُنہٕ حظ؟ مٲلِس ماجہِ ہُنٛد تہِ حق چھُنہ، پننٮ۪ن اولادن ہُنٛد حق تہِ چھُ، ہاں، پننٮ۪ن ہمساین ہُنٛد حق تہِ چھُ، رشتہٕ دارن ہُنٛد حق تہِ چھُ۔ یِمن سارنٕے ہُنٛد حق ییٚلہِ ژٕ ادا کرکھ، أتھۍ ووٚن پروردگارِ کائناتن، دوٚپُن، ییٚلہِ أمِس حقوق العباد آسن ٹھیٖک، أمِس آسہِ رٲضۍ مول موج، أمِس آسہِ رٲضۍ رشتہٕ دار، أمِس آسن رٲضۍ ہمساے، أمِس آسہِ قوم رٲضۍ، أمِسٕے آسہِ رٲضۍ ذاتِ پاکِ حضرتِ۔ وۄنۍ آسہِ بوے بٲیِس خانس پٮ۪ٹھ، یہِ کُس اسلام چھُ؟ یہِ کُس کامیاب چھُ؟ یہِ انسان چھُنہٕ کامیاب۔ یتیٖم آسہِ ہمساے، پانس آسہِ عالی شان بنگلہٕ تہِ، عالی شان کھٮ۪ن چٮ۪ن تہِ، مگر یتیٖمس آسہِ نہٕ شامس کھیوٚن کیُتھ بِچارس۔ أمِس ییٚلہِ نہٕ مُسلمان گرٕ واتنایہِ کھٮ۪ن چٮ۪ن تہِ، یوٚتَن تام أمِس اَتھٕ پٮ۪ٹھ تھاوِ، مےٚ ؤنۍ تو، یہِ کۄس مُسلمٲنیت چھِ؟ ہاں؟ غریٖب چھُ، أمِس چھُنہٕ بِچارس پلو پوشاک لاگُن کیُتھ کِہیٖنۍ۔ پانس چھِ أسۍ عالی شان لباس لاگان، لیکن غریٖب چھُنہٕ ہٮ۪کان نٮ۪بر نیٖرِتھ کِہیٖنۍ۔ کیٛاہ حظ یہِ؟ أمِس چھُنہٕ لباسٕے لاگُن کیُتھ۔ ہاں؟ أسۍ اگر اللہ تعالیٰ ہن عنایت چھِ کٔرمٕژ، أسۍ چھِنہٕ کارٕبارس منٛز ترٛٲومٕتۍ، أسۍ چھِنہٕ نوکری دِژمٕژ۔ یہِ اللہ تعالیٰ ہس مرضی چھِ، ییٚمِس ییٚمہِ معیارٕچ دولت عطا کٔرٕن، ییٚمہِ ییٚمہِ حسابٕچ رزقٕچ برات عطا کٔرٕن، ییٚمِس ییٚمہِ حساب طاقت دیُتُن رزق حٲصِل کرنس، أمِس تہِ چھُ خیال تھاوُن کہِ رزق دیُت مےٚ خۄدایَن، مےٚ تہِ چھُ اَتھ پٮ۪ٹھ حق کہِ بہٕ گوٚژھُس بیٚیِس یہِ حق ادا کرُن۔ گوٚژھ نا؟ لہذا قرآن کریمس آیہ کریمہ کرے مےٚ تلاوت، واعبدوا اللہ، عبادت حضرت اللہ جل شانہ سٕنٛز، اللہ تعالیٰ سٕنٛز کٔرِو حظ عبادت۔ ولا تشركوا به۔ خدایس درمیان مہ ٹھہرٲیِو کانٛہہ شریٖک، کیازِ عبادتس لایق چھِ ذاتِ پاکِ حضرتِ۔ عبادت ہٮ۪کو نہٕ خدایس ورٲے کٲنٛسہِ ہٕنٛز کٔرِتھ، سجدٕ ہٮ۪کو نہٕ خدایس ورٲے کٲنٛسہِ کٔرِتھ۔ سجدٕ شوٗبہِ ذاتِ پاکِ حضرتِ۔ امہِ پتہٕ فرمووُکھ، وبالوالدین احسانا۔ امہِ پتہٕ کٔرِو پننٮ۪ن والدینن سۭتۍ حسنِ سلوک۔ عبادت خدایہِ سٕنٛز، والدینن سۭتۍ حسنِ سلوک۔ وبذی القربی۔ امہِ پتہٕ کیٛاہ فرموو؟ وبذی القربی والیتامی والمساکین۔ بیٚیہِ ٲسِو رشتہٕ دارن، یتیٖمن، مسکیٖنن۔ رشتہٕ دارنٕے یوت تہِ کینٛہہ، رشتہٕ دارن منٛز چھِ بیٛاکھ اکھ چیٖز یِوان، ہمساے چھِ اَسہِ یِوان۔ رشتہٕ دار، ہمساے، مسکیٖن، غریٖب، یِمن کیٛاہ ٲسِو کران؟ والجار ذی القربی والجار الجنب والصاحب بالجنب وابن السبیل وما ملکت ایمانکم۔ امہِ پتہٕ فرموو، چاہے رشتہٕ دار ٲسِن یا غیر رشتہٕ دار ٲسِن۔ غیر رشتہٕ دار گوٚو ہمساے، اگر نہٕ یہِ رشتہٕ دار تہِ چھُ، ہمساے تہِ چھُ، ہُم تہِ چھُ حق، رشتہٕ دار سُنٛد تہِ چھُ حق، یتیٖم سُنٛد تہِ چھُ حق، مٲلِس ماجہِ ہُنٛد تہِ چھُ حق، پننٮ۪ن اولادن ہُنٛد تہِ چھُ حق۔ لہذا یِمن سارنٕے ہُنٛد حق ییٚلہِ تھٲیِکھ ژٕ نظر، ہم مجلس یِم آسن، یِمن ہُنٛد تہِ چھُ حق۔ یِمن سۭتۍ وۄتھان بیٚہان آسکھ، یِہُنٛد تہِ چھُے حق۔ اور فرمووُکھ، یۄس لونڈی ژےٚ غلام آسی، یِہُنٛد تہِ چھُے حق۔ پننہِ خاندارنہِ ہُنٛد تہِ چھُے حق۔ اگر حقوٗقن پٮ۪ٹھ کتھ کرو، زٮ۪نہٕ پٮ۪ٹھ مرنس تام چھُ ہر اکہِ چیٖزُک حق ادا کرُن۔ یعنی چشمن ہُنٛد حق تہِ چھُ ادا کرُن، زبانہِ ہُنٛد حق تہِ چھُ ادا کرُن، اتھن ہُنٛد حق تہِ چھُ ادا کرُن، دٮ۪ماغُک حق تہِ چھُ ادا کرُن، دِلُک حق تہِ چھُ، گویا کہ پتہ چلا وجوٗدُک تہِ چھُ حق ادا کرُن۔ حق کمہِ آیہِ چھُ ادا کرُن؟ چشمن ہُنٛد حق چھُ، یِمو چشمو سۭتۍ گژھٮ۪کھ نہٕ ژٕ غلط وٕچھُن۔ ییٚلہِ وۄنۍ میانیو جوانو خلوتس اندر گۄنہٕے یوت وٕچھ، أمۍ کوٚرا حق ادا تہِ؟ یہِ ٲس اللہ تبارک و تعالیٰ سٕنٛدِ طرفہٕ نعمت، اتھ نعمتس کوٚر نا قدر؟ لہذا میانیو عزیزو، میانیو بزرگو، ان اللہ لا یحب من کان مختالا فخورا۔ فرماوان، ییٚلہِ ژٕ یِمن سارنٕے ہُنٛد حق ادا کرکھ، حسنِ سلوک یِمن سۭتۍ کرکھ، بے شک چھُ اللہ تعالیٰ مغرور، فخر کرن والٮ۪ن سۭتۍ، یِمن غرور آسن کران، گوڑ آسن کران، یِمن چھُنہٕ اللہ تعالیٰ رحم کران، یِمن سۭتۍ چھُنہٕ پروردگار، یِم چھِنہٕ پروردگارس پسند گژھان کینٛہہ، یِم نہٕ یِمن ہٕنٛدۍ حق ادا کرن۔ لہذا میانیو عزیزو، میانیو بزرگو، بوٗزِو قرآن کریم کیو مشہوٗر آیات بیناتو اندر گۄڈٕنِچ کتھ یۄس چھِ، سۄ چھِ عبادتس لایق چھِ ذاتِ پاکِ حضرتِ، أمِس درمیان مہ ٹھہرٲیِو کانٛہہ شریٖک۔ بوٗزِو کیٛاہ چھِ فرماوان، عبادتُک مطلب گٔے عاجزی تہٕ انکسٲری در دربارِ حضرتِ۔ عبادت، اللہ اکبر ییٚلہِ ژٕ کرکھ، امہِ ساتہٕ گژھِ ژےٚ تصور آسُن کہ میں کس کے سامنے جھک رہا ہوں۔ ژٕ گژھکھ نہٕ دولت خٲطرٕ جھکُن خدایس برونٛہہ کنہِ۔ ژٕ گژھکھ نہٕ امہِ خٲطرٕ نماز یُن کینٛہہ کہ بہٕ پرٕ نماز امہِ خٲطرٕ، مےٚ چھُنہٕ کاربارٕے چلان، مےٚ گژھِ اتھ برکت۔ سۄ گژھی، مگر نیت گژھِ آسٕنۍ، مےٚ گژھِ رٲضۍ گژھُن ذاتِ پاکِ حضرتِ اللہ جل شانہ۔ مگر میانیو عزیزو، میانیو بزرگو، ؤلِو وٕچھِو حقوق الوالدین، خدایہِ سٕنٛز عبادت چھے کرٕنۍ، مگر گۄڈٕ فرماوان حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ روایت کران، فرماوان نبی پاک علیہ الصلوۃ والسلام فرمو کہ عبادتس لایق ٲسۍزیون سمجھان تہِ چھُ تہِ اکوے، سُہ گوٚو رحمان، یعنی حضرت اللہ جل شانہ۔ ییٚمِس ورٲے نہٕ تُہۍ کٲنٛسہِ سجدٕ ہیٚکِو کٔرِتھ، ییٚمِس ورٲے نہٕ تُہۍ کٲنٛسہِ عبادت ہیٚکِو کٔرِتھ۔ لہذا یِتھ پٲٹھۍ طواف چھُ شوٗبان خانہ کعبس، تِتھے پٲٹھۍ چھُ عبادتس لایق ذات اکٲے، ذاتِ پاکِ حضرت اللہ جل شانہ۔ أسۍ کٕہٕنٛز عبادت چھِ تیٚلہِ کران؟ خدایہِ سٕنٛزٕے چھِنا کران؟ اَدٕ تُہۍ کیٛازِ چھِو کھوژان؟ ییٚلہِ اِنسانس یہِ ایمان کامل آسہِ کہِ میں عبادت اللہ کی کر رہا ہوں، بہٕ چھُس اَمہِ موٗجوٗب خدایہِ سٕنٛز عبادت کران، مےٚ گژھِ رٲضۍ گژھُن ذاتِ پاکِ حضرت۔ کیٛازِ اَکٲے ذات چھِ سۄ اَتھ لایق ییٚمِس عبادت کرو۔ اَمہِ ورٲے ہیٚکِو نہٕ تُہۍ کٲنٛسہِ کلہٕ جُکٲوِتھ، نہ چھُ سجدے تعظیمی کرُن جٲیز۔ دٔپِو، اورٕ آو میون پیٖر صٲب، بہٕ کرس سجدے تعظیم۔ نہ، سجدٕ چھُنہٕ، سجدٕ چھُ ذاتِ پاکِ حضرتِ۔ اَمہِ پتہٕ کیٛاہ فرموو پروردگارِ کائناتن؟ وَبِالْوَالِدَيْنِ إِحْسَانًا۔ اَمہِ پتہٕ کٔرۍزیو حُسنِ سلوٗک پننٮ۪ن والدینن سۭتۍ۔ مگر فرماوان پروردگارِ کائنات، فرماوان، ییٚلہِ ژٕ وۄنۍ حُسنِ سلوٗک کرکھ پننٮ۪ن والدینن سۭتۍ، اے میانہِ نبی، اَسہِ ترتو فِکرِ پننٮ۪ن والدینن ہُنٛد حق کوٗتاہ چھُ اَسہِ، پننٮ۪ن والدینن ہُنٛد حُسنِ سلوٗک کَمہِ آیہِ چھُ کرُن۔ فرماوان، متفق علیہ حدیث چھُ، حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ روایت کران، کہ اکھ شخص آو بارگاہ رسالتس اندر، اتی کوٚرُن سوال نبی تاجدارس، یا رسول اللہ صلی اللہ علیہ وسلم، من احق بحسن صحبتی؟ مےٚ ؤنۍ تو پروردگار سٕنٛدۍ محبوبا، اے میانہِ نبی، مےٚ ؤنۍ تو، میون حقدار، میانہِ احسانُک حقدار کُس چھُ؟ میانہِ زندگی ہُنٛد حقدار کُس چھُ؟ میانہِ محبتُک حقدار کُس چھُ؟ دوٚپُس پروردگار سٕنٛدۍ محبوبن، قال امک۔ اے سوال کرن والہِ، چون حقدار چھُ گۄڈٕنیتھ ییٚمِس ژٕ حق ادا کرکھ، حُسنِ سلوٗک ییٚمِس سۭتۍ ژےٚ کرُن چھُے۔ گۄڈٕنیُک حق چھُے ژےٚ پننہِ ماجہِ ہُنٛد۔ کون؟ اَمہِ پتہٕ ووٚتھ یہِ شخص واپس، دوٚپنس، ثم من؟ اَمہِ پتہٕ ؤنۍ تو تاج نبی، اَمہِ پتہٕ کون حق چھُ؟ نبی تاجدار فرمان، قال امک۔ اَمہِ پتہٕ دوٚیمہِ پھِرِ تہِ دوٚپنس پننہِ ماجہِ ہُنٛد۔ کٔژ گٔے؟ ترٛیٚیمہِ پھِرِ تہِ ووٚنُکھ، ثم من؟ اے میانہِ نبی، اَمہِ پتہٕ کون حق چھُ؟ دوٚپنس، قال امک۔ اَمہِ پتہٕ تہِ چھُے ژےٚ پننہِ ماجہِ ہُنٛدُے حق۔ کٔژِ پھِرِ؟ اَمہِ پتہٕ فرمونکھ ژوٗرمہِ پھِرِ، قال ثم من؟ اے میانہِ نبی، مےٚ وَن تہٕ، ییٚلہِ ترٛیٚیہِ پھِرِ سوال کوٚرمَے، ژےٚ ووٚنُتھ ماجہِ ہُنٛد حق، ژوٗرمہِ پھِرِ چھُسَے یِہوٚے سوال کران، یا رسول اللہ، مےٚ ؤنۍ تو وۄنۍ کون حق چھُ ژوٗرمہِ پھِرِ؟ فرمووُکھ نبی تاجدار علیہ الصلوۃ والسلام، قال ابوک۔ اَمہِ پتہٕ چھُے ژےٚ پننِس مٲلۍ سُنٛد حق۔ گویا کہ پتہ چلا، اگر خدایس تہٕ نبیس پتہٕ حق چھُ کٲنٛسہِ ہُنٛد، سُہ چھُ مٲلِس ماجہِ ہُنٛد۔ چھا حض؟ وَلہٕ بوز وۄنۍ قرآنِ کریم کیٛاہ چھُے فرماوان۔ اَمے حدیثُک مفہوم بوز۔ حضرت ابو ہریرہ روایت کران مسلم شریف کہِ حوالہٕ فرماوان، حضور نبی کریم صلی اللہ علیہ وسلم فرمو، رغم انف، رغم انف، رغم انف۔ قیل من یا رسول اللہ صلی اللہ علیہ وسلم؟ فرماوان نبی پاک فرمو ترٛیٚیہِ پھِرِ صلی اللہ علیہ وسلم۔ کیٛاہ فرمووُکھ نبی پاک علیہ الصلوۃ والسلام؟ سُہ شخص گژھن ذلیل تہٕ رسوا، سُہ شخص گژھن بڑِ، سُہ شخص گژھن رسوا، اس کی ناک خاک آلود ہو، یہِ گژھن رسوا۔ کٔژِ پھِرِ فرمو رسول تاجدارو؟ ترٛیٚیہِ پھِرِ۔ فرمو، قال من ادرک والدیہ عند الکبر۔ فرماوان نبی پاک علیہ الصلوۃ والسلام فرمو، یُتھ فرمو کہ یِمو صحابو، یا رسول اللہ، اَسہِ ؤنۍ تو یہِ کٔمِس بدبخت انسانس متعلق ووٚنوٕ تۄہہِ، یہِ کُس یُتھ گۄناہ گارا چھُ، یہِ کُس یُتھ بد کردارا چھُ، ییٚمِس متعلق تۄہہِ فرمووٕ کہ انسان، سُہ شخص خاک آلود، سُہ شخص رسوا۔ مےٚ دوٚپ تاج نبی، ؤنۍ تو یِم کم چھِ؟ فرموو، من ادرک والدیہ عند الکبر احدہما او کلاہما۔ فرموو، یُس پننٮ۪ن والدینن ہٕنٛز نافرمٲنی کرن وول آسہِ، یہِ گژھِ رسوا، یُس پننٮ۪ن والدینن بُتھ کھٮ۪وان وول آسہِ۔ یہِ کٔمۍ دعا موٚنگ؟ نبی اکرم صلی اللہ تعالیٰ علیہ وسلم۔ اور یُتُے یوت نہٕ کینٛہہ، فرماوان، او کلاہما ثم لم یدخل الجنہ۔ فرماوان، اگر والدینو منٛز تۄہہِ اکھ یا دۄیو منٛز، مول یا موج یا دۄنوَے بُزرگِس حالتس منٛز لٔبِکھ، او کلاہما، یِمن ٲسۍزیو نہٕ زانٛہہ بُتھ کھٮ۪وان کینٛہہ۔ أو كلاهما، یِمن ٲسۍزیو نہٕ واپس جواب ونان کینٛہہ۔ میانہِ نبی کیازِ دوٚپُن، ثم لم يدخل الجنة، یِمن ٲسۍزیو خدمت کران، یُس مٲلِس ماجہِ خدمت کرن وول آسہِ، یِہوٚے گژھِ دٲخل جنت۔ لہذا یوٚتن تام نہٕ مول موج رٲضۍ گژھِ، اوٚتن تام چھُنہٕ رٲضۍ گژھان خدا تہٕ رسوٗلِ خدا۔ اے میانہِ رب العالمین، اگر نہٕ وۄنۍ رٲضۍ گوٚو مول تہٕ موج، تیٚلہِ کیٛاہ کرو؟ اگر وۄنۍ کٲنٛسہِ مول موج ییٚمہِ دُنیا درٛامُت اوس تہٕ یہِ کیٛاہ کرِ؟ اگر نہٕ مول موج رٲضۍ اوسُس گوٚمُت دُنیاہَس اندر، وۄنۍ اگر مٲلۍ ماجہِ انتقالِ پُرملال کوٚرمُت آسہِ، وفات کوٚرمُت آسہِ، اے میانہِ نبی، أسۍ کیٛاہ کرو؟ أسۍ کَمہِ آیہِ گژھو تیٚلہِ تٔمِس مٲلِس معٲفی منٛگنہِ؟ أسۍ کَمہِ آیہِ گژھو تٔمِس ماجہِ معٲفی منٛگنہِ؟ ییٚمۍ ماجہِ 9 رٮ۪تن بہٕ پوٗلُس پننِس شِکمس اندر، امہِ پتہٕ تہِ روٗد نہٕ مےٚ آز یہِ دگ یاد کینٛہہ، امہِ پتہٕ تہِ روٗد نہٕ مےٚ مٲلۍ سٕنٛز یہِ درد یاد کینٛہہ۔ چھا کانٛہہ سُہ جوانا ییٚمِس مول موٚزوٗرۍ کران، دۄہس پنُن پان ختم کران، پتہٕ ییٚلہِ شامس گرٕ واتان، چھا کانٛہہ سُہ اولادا یُس پننِس مٲلِس برونٛہہ کُن گژھان، دپان، ول میانہِ مالیا، تلا ون کۭژاہ تھکاوٹ آیہِ، ولا فاطمہ موج وٕنکیٚنس۔ چھا کانٛہہ تیُتھ اولادا یُس دپان پننہِ ماجہِ، موجی ژٕ تھٔچِکھ، ول بہٕ کرے ژےٚ خدمت وٕنکیٚنس، ولے بے پتھر، بہٕ متے یِمن پاین تیٖل، بہٕ کرے یِمن مٲلِش، بہٕ ژےٚ آسی عذاب گوٚمُت۔ چھا کانٛہہ یُتھ جوانا نظرِ گژھان؟ یہِ جوان چھُنہٕ وٕنکیٚنس نظرِ گژھان، کیازِ وٕنکیٚنس چھُ جوان نشس منٛز مبتلا۔ وٕنکیٚنٕکۍ جوان چھِ بدکٲری منٛز مبتلا، وٕنکیٚنٕکۍ بُزرگ چھِ بدکٲری منٛز مبتلا، وٕنکیٚنٕکۍ یِم سانہِ کورِ چھِ بے حیٲیی منٛز مبتلا۔ یِمن چھُنہٕ تصور خدایس تہٕ نبی سُنٛد آسان کینٛہہ۔ نبی پاکو فرموو صلی اللہ علیہ وسلم، ییٚلہِ اکھ بندٕ چھُ گژھان گۄناہ کرنہٕ خٲطرٕ، کیٛاہ چھُ گژھان؟ پروردگار چھُ أمِس ایمان یِتھے پٲٹھۍ نٮ۪بر کڑان، یِتھ پٲٹھۍ لباس چھُ یِوان نالہٕ نٮ۪بر کڑنہٕ۔ استغفر اللہ۔ اللہ تعالیٰ دِیِن اَسہِ تِمو چیٖزو نِش نجات۔ پروردگار بچٲیِن اَسہِ یِمو گۄناہو نِش۔ مگر میانیو عزیٖزو، میانیو بُزرگو، اگر وۄنۍ تُہۍ خیال کٔرِو کہِ اِنسانس ییٚمہِ ساتہٕ مول موج گرِ چھُ آسان، نبی پاکو فرموو، جنت تہِ چھُ گرے تہٕ جہنم تہِ چھُ گرے۔ اگر اے میانہِ نبی جنت کتہِ چھُ؟ دوٚپُن، ماجہِ ہٕنٛدٮ۪ن قدمن تل چھُ جنت، مگر یاد رکھنا، جنتس چھُ دروازٕ تہِ آسان، جنتُک دروازٕ چھُے ژےٚ مول۔ ییٚلہِ نہٕ ژےٚ مولٕے رٲضۍ تہٕ جنت کتہِ گژھِ رٲضۍ؟ ہاں؟ ییٚلہِ نہٕ مولٕے رٲضۍ تہٕ موج کتہِ گژھِ رٲضۍ؟ مےٚ پیٚوان یاد نبی پاکن ہٕنٛدِس زمانس منٛز سُہ شخصا، ییٚمِس عبادت عرش پٮ۪ٹھ فرشس تام ٲس، حقوق اللہ واریاہ ٲسۍ، حقوق العباد تہِ ٲسۍ، مگر ییٚلہِ أمۍ انتقال کوٚر، یہِ آو اننہٕ نبی پاک سٕنٛدِس دربارس اندر، تاکہِ نبی ییٚمِس حظ دِمو غسل، ییٚمِس حظ پرو جنازٕ، مگر نبی پاکو کوٚر منع، دوٚپُن، نہ، نہ، نبی پرِ نہٕ أمِس جنازٕ کینٛہہ۔ تاکہِ نبی وجہ کیٛاہ؟ یہِ مُسلمان کلمہٕ گوٚو، چون وفادار، أمِس کیٛازِ پٔرِو نہٕ جنازٕ؟ نبی پاکو فرموونکھ، نہ، نہ، نبی نہ پرِ نہٕ جنازٕ کینٛہہ۔ اے میانہِ نبی، تیٚلہِ کیٛاہ کرو؟ دوٚپُن، ہوٚچھ لٔکٕر کٔرِو جمع، یہِ زٲلِوُن ہوٚچھِ لٔکرِ پٮ۪ٹھ، کیٛازِ یہِ چھُنہٕ نیک اِنسان کینٛہہ۔ فرماوان اَتہِ ییٚلہِ یہِ کتھ بوٗز أمِس جوان سٕنٛدِ ماجہِ، أمِس گٔے ممتا بیدار، أمِس گٔے پنٕنۍ شفقت بیدار۔ یہِ آیہِ وطن وطن در خدمت محمد۔ دوٚپنَس، ٹاٹھہِ نبی، مےٚ چھِ خبر تۄہہِ کیٛازِ مونوٕ نہٕ جنازٕ پرُن، مےٚ چھِ خبر تۄہہِ کیٛازِ مونوٕ نہٕ أمِس غسل دیُن۔ اے موجی، کیٛاہ دٔلیٖل؟ دوٚپنَس، یہِ اوس نافنک، یہِ اوس نہٕ مےٚ خدمت کران برابر کینٛہہ۔ بہٕ اوسُس بٮ۪مار، بہٕ اوسُس ودان دگہِ سۭتۍ، مےٚ کریو أمِس آلو، یہِ اوس پننہِ گرٕ واجنِس نِش۔ أمۍ ترٛٲو نہٕ گرٕ واجِنۍ تَمہِ ساتہٕ یَلہٕ کینٛہہ، أمۍ ترٛوو نہٕ گرٕ واجِنۍ پتھ کینٛہہ، أمۍ دیُت نہٕ پننہِ ماجہِ آلوَسٕے جواب۔ وۄنۍ کیٛاہ دٔلیٖل؟ تَلہٕ حظ، وۄنۍ ترٛٲیِو نظر، اَسہِ کۭتیٛاہ پھِرِ چھِ مول موج آلو کران؟ ہاں؟ اَسہِ کۭتیٛاہ پھِرِ چھِ پنُن مول موج دَپان، مےٚ کوٚرُن دود، مےٚ نیٖتو ڈاکٹرس؟ نتہٕ گژھِ ہا وٕنکٮ۪ن کٮ۪ن جوانن ہٕنٛز موج دوا پھلہِ خٲطرٕ بیٚچھنہِ نیرٕنۍ۔ وٕنکٮ۪نس گژھِ ہا سون مول تیٚلہِ پننٮ۪ن اولادن ہٕنٛدِ خٲطرٕ بیٚچھنہِ نیرُن۔ ترا خیال کر، ییٚلہِ پروردگارس برونٛہہ کنہِ کھڑا گژھکھ، اتی ونی پروردگار، ون سا ییٚمِس مٲلِس ماجہِ ہُنٛد حق کوٚرتھا ادا کِنہٕ کِہیٖنۍ نہٕ؟ ییٚلہِ چٲنۍ اعمال یِن برٛونٛہہ کنہِ کائناتس ہاونہٕ، برٛونٛہہ کنہِ آسی محمد رسول اللہ، وَلہٕ میانہِ کنہِ چھُے خۄدا، اَتہِ کُس جواب دِکھ نبی تاجدارس؟ اَتہِ کَمہِ آیہِ گژھکھ کھڑا رسول تاجدارس برٛونٛہہ کنہِ؟ اَتہِ کَمہِ آیہِ گژھکھ کھڑا خۄدایس برٛونٛہہ کنہِ جواب دِنہٕ خٲطرٕ؟ یُس دپان چھُ، مےٚ وٕچھ تِم تہِ جوان۔ مےٚ کوٚر أکۍ فون اوترٕ، دوٚپُن، مول حظ چھُ مےٚ، أسۍ حظ چھِ ترٛےٚ نیٚچوۍ أمِس، مگر ییٚمہِ ساتہٕ حقٕچ کتھ چھےٚ نہٕ حظ گژھان، مولوی صٲب، یہِ نہٕ حظ چھُنہٕ ہُمن دۄن بارنٮ۪ن ونان، یہِ حظ رٹان مے۔ مےٚ دوٚپُس، کیٛازِ؟ دٔلیٖل کیٛاہ؟ دوٚپُن، بہٕ چھُس غریٖب، ہُمن اگر لچھِ بوٚد تہِ چھُ رٮ۪تس تنخواہ، مگر تِمن چھُ دپان، تِمن چھُنہٕ۔ ہتا وۄنۍ کیٛاہ ژےٚ دٔلیٖل؟ دوٚپُن، وۄنۍ حظ چھُس بہٕ دپان خۄدایس، خۄدایا، تِہُنٛد رِزقٕے تُلہٕ ییٚتہِ۔ یہِ تہِ چھِ جوان، یہِ تہِ چھِ اولاد صالح وٕنکیٚس۔ ہے خدا، پروردگارا، کرکھ نا پنُن رحم یتھ امتس، کرکھ نا پنُن رحم یتھ امتس۔ میانیو عزیزو، میانیو بزرگو، تۄہہِ آسن کۭژاہ خبرٕ نِوزٕ بوزمٕژ کہِ کۭتیاہ بزرگ آیہِ اولڈ ایج ہومن منٛز ترٛاونہٕ۔ کۭژاہ ماجہِ چھُوکھ تُہۍ وٕچھان وتن پٮ۪ٹھ بیٚچھان، کۭتیاہ جوان چھُوکھ تُہۍ وٕچھان نشہٕ کران۔ مگر دلیل کیٛاہ؟ دراصل مول موج راضۍ کینٛہہ۔ ییٚلہِ نہٕ مول موج اولادس راضی، یہِ اولاد چھُ نافلک بنان، یہِ اولاد چھُ بے حیا بنان، یہِ اولاد چھُ بے شرم بنان۔ مگر میانیو عزیزو، میانیو بزرگو، جوانی نہ آیہِ امہِ خٲطرٕ رۄبن دِژمٕژ اَسہِ کینٛہہ کہِ أسۍ کرو لڑایہِ جھگڑٕ، کہِ أسۍ چمو شراب، کہِ أسۍ چمو بنگ تہٕ چرس، کہِ أسۍ گژھو ڈرگسن منٛز ملوث، کہِ أسۍ زورو بازرٕ زیٖنت بناوو پنُن پان۔ پروردگارن دِژے خوٗبصوٗرتی امہِ خٲطرٕ، کیازِ مسلمان چھُ اعلیٰ تہٕ بالا۔ اے میانہِ رۄبا، کمہِ ساتن؟ دوٚپُن، ان کنتم مؤمنین، ییٚلہِ تُہۍ مومن ٲسِو، تُہۍ چھِو اعلیٰ تہِ بالا تہِ۔ مگر جوانن روٗد نہٕ یہِ خیال کینٛہہ۔ جوانن روٗد نہٕ یہِ تصور کینٛہہ، مجھے خدا نے بھیجا تو کس لیے بھیجا؟ سٲنۍ جوان گژھِ نا تیٚلہِ نمازِ وقتس دُکانن پٮ۪ٹھ بِہِنۍ؟ سٲنۍ جوان گژھِ نا تیٚلہِ نمازِ وقتن بازرن ہٕنٛز زیٖنت بناوُن پنُن پان؟ سٲنۍ جوان گژھِ نا نمازِ وِزِ دپُن کہِ خۄطبہٕ کر لاگن تہٕ أسۍ ہٮ۪ژو مٔشیٖد؟ ہاں؟ یِتھی چھا جوان؟ دراصل ان کو تربیت ہی نہیں ہوئی ہے۔ دراصل چھُنہٕ یِمن مٲلِس ماجہِ تہِ تربیت تٔجمٕژ کرٕنۍ کِہیٖنۍ۔ اگر تربیت گٔمٕژ آسہِ ہا، یِمن آسہِ ہا پتہ دیٖن کیٛاہ گوٚو، یِمن آسہِ ہا پتہ اسلام کیٛاہ گوٚو، نماز پتہ کیٛاہ گٔے، قرآن پتہ کیٛاہ گوٚو، سنت پتہ کیٛاہ گٔے، مستحبات پتہ کیٛاہ گٔے۔ لیکن وٕنکٮ۪ن کٮ۪ن جوانن چھِنہٕ یِمن چیٖزن سۭتۍ، وٕنکٮ۪ن کٮ۪ن جوانن چھِ زٕ چیٖز۔ اکھ روزان سوشل میڈیاہس پٮ۪ٹھ کنٹینیو ایکٹیو، دوٚیِم چیٖز روزان بے حیٲیی تہٕ بے شرمی منٛز۔ دولت کمایہِ ہا، چاہے سۄ ژوٗرِ ہٕنٛز آسہِ ہا، چاہے سۄ بدکٲری ہٕنٛز آسہِ ہا، انسانس چھُ وٕنکٮ۪ن نفس یوٗتاہ غٲلب گوٚمُت، وٕنکٮ۪نس چھُ صرف دولتس پٮ۪ٹھ انسان دوران۔ دولت کے علاوہ کچھ کام نہیں ہے جوان کو۔ ییٚمہِ ساتہٕ انسانن دۄہس دولت زیٖنۍ، شامس ووت عیالس منٛز، ٲخری کتھ، اتھ عیالس منٛز کٔرٕن نہٕ پننِس مٲلِس ماجہِ سیوٚد کتھ، أمِس مٲلِس ماجہِ دیُتُن دکہٕ اور یہِ مول موج ترٛووُن پتھ کُن۔ اتے دوٚپُن، دیُتُن نہٕ مٲلِس ماجہِ وقتی طور سپورٹ۔ یِم مٲلۍ ماجہِ أہنٛدِ خٲطرٕ، سُہ مول چھُ دۄہس نیران موٚزوٗرۍ کرنہٕ خٲطرٕ، أہنٛدٮ۪ن پاین ٲسۍزیو نظر ترٛاوان شامس۔ اتہِ ٲسۍزیو وٕچھان أمِس کوٗتاہ عذاب چھُ یِمن کھۄرن آسان گوٚمُت، أمِس کوٗتاہ عذاب چھُ اَمہِ موٚزوٗرۍ سۭتۍ آسان گوٚمُت۔ لیکن اولادس چھُنہٕ تتھ سۭتۍ مزٕ گژھان کینٛہہ۔ لہذا میانیو عزیزو، میانیو بزرگو، دعا کر بہٕ لاسٹس، بہٕ دِمہٕ عرفان صٲبس دعوت، یِمن چھُ 2 منٹن تۄہہِ کیٛاہ تام فرماوُن۔ لہذا یِمے اَنن گۄڈٕ تشریف اوٚتتھ تام۔